شخص آو در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ یا رسول اللہ صلی اللہ علیہ وسلم، یہِ جوٲنی، یہِ عمر حض تقاضہٕ کران نکاحٕچ۔ أمِس فرموو یورٕ نبی اکرم صلی اللہ علیہ وسلمو، فرمووُس، ادٕ نکاح خٲطرٕ چھُ کوٗشش کرٕنۍ، پیغام واتناوُن پنُن کُنہِ جایہِ۔ أمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ حض ٲس پننِسٕے قبیلس اندر اکھ کوٗر اکھ، سۄ حض چھِ مےٚ رشتس اندر، مےٚ حض واتنوو پنُن پیغام نکاح تتھ گرس تام۔ یہِ چھُ ونان یہِ نوجوان حضرت رسول اکرم صلی اللہ علیہ وسلمس۔ یِم ٲسۍ یِوان، یِم ٲسۍ پنٕنۍ یِم مسلہٕ باوان، یِم پننہِ کمزوری ہٮ۪تھ ٲسۍ یِم یِوان أمِس شفیق پیغمبر، أمِس رحمتاً للعالمین صلی اللہ علیہ وسلمس نِش۔ یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ غریب نوجوان، بہٕ رنگہٕ کرٛہُن نوجوان، نہ حض مےٚ کُس کرِ قبول معاشرس اندر؟ اہن حض، مےٚ کُس دی نکاح؟ مےٚ حض سوٗز یہِ پیغام نکاح۔ مےٚ حض ٲس پننِسٕے رشتس اندر اکھ کوٗر اکھ، بہٕ حض گوس پنُن پیغام نکاح ہے بخود توٚت۔ اتھ چھُ ونان اکھ اردو ونن وول، دپان یہِ لوٚگ وننہِ، بہٕ حض چھُس گوٚمُت تور یا رسول اللہ صلی اللہ علیہ وسلم، جب بھی جاتا ہوں وہاں لیکن خود اپنا پیغام، دھکے ملتے ہیں مجھے، سنتا ہوں باتیں بے لگام۔ بہٕ حض گوس تور، مےٚ حض دِتُکھ براندِ پٮ۪ٹھ دَکہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ حض ووٚن پنٕنۍ چچا جانن، ژٕ کیٛاہ چھُکھ درٛامُت پیغامِ نکاح ہٮ۪تھ؟ ژٕ چھُکھ نہ پننِس پانس کُن نظر دِوان، ژٕ چھُکھ نہ پننِس سٹرکچرس کُن نظر دِوان، ژٕ چھُکھ نہ پننِس رویس کُن نظر دِوان۔ اے کرٛہنہِ رنگ کہِ انسانا، ژٕ چھُکھ غریب تہِ، ژٕ چھُکھ رنگہٕ کمزور، ژٕ کِتھ کٔنۍ کوٚرُتھ جُرأت ژٕ آکھ میٲنِس گرس اندر پیغامِ نکاح ہٮ۪تھ؟ بہٕ حض ژھُنُس تٔمۍ پننہِ براندٕ پٮ۪ٹھ ڈُلہٕ، ؤنۍ تھوس کٲشِر پٲٹھۍ۔ تٔمۍ حض دیُتُن دَکہٕ، تٔمۍ حض ژھُنُس پننہِ گیٹہٕ نٮ۪بر یا رسول اللہ صلی اللہ علیہ وسلم۔ لیکن أمِس ٲس تربیت۔ یہِ اوس پٔزۍ پٲٹھۍ شاگرد، أمۍ ٲس تربیت کٔرمٕژ حٲصِل از دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے میانہِ گوٚبرا، ییٚلہِ ژٕ براندٕ پٮ۪ٹھ نٮ۪بر ژھُنیکھ، ییٚلہِ ژٕ گیٹہٕ نٮ۪بر ژھُنیکھ، ژےٚ ما کٔرٕتھ یورٕ زیادتی؟ دوٚپُن، نہ نہ، مےٚ ووٚن یورٕ واپس، بد شکل بد رنگ ہونا، اس میں میرا چارہ کیا، میں نے تو وہ رنگ پایا جو مجھے رب نے دیا۔ اے چچا جان، ژےٚ ژھُنتھس بہٕ پننہِ گرِ نٮ۪بر کھٲلِتھ، ژےٚ کوٚڑتھس بہٕ پننہِ گیٹہٕ نٮ۪بر، ژٕ چھُکھ مےٚ رنگٕچ پام دِوان، یہِ رنگ بٲگراون وول چھُے رب العالمین۔ اے چچا جان، قرآن چھُنا بیان کران، الذی خلقک فسواک فعدلک فی ای صورۃ ما شاء رکبک۔ یا رسول اللہ صلی اللہ علیہ وسلم، تٔمۍ حض کوٚرُس بہٕ قبوٗل، تٔمۍ حض ژھُنُس بہٕ کٔڑِتھ۔ بہٕ حض اوسُس دیندار، لیکن کرٛہُن چھُس نہ حض یا رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم چھُ أمِس جوانس بوزان، اے میانہِ گوٚبرا، تمہِ دۄہ چھُتھ نہٕ مشورٕ کوٚرمُت مےٚ سۭتۍ، تمہِ دۄہ چھُکھ پانے گوٚمُت، تلہ گژھ، تلہ تُل پنٕنۍ قدم، نیر وات اتھ گرس نزدیٖک، تلہ دِ اتھ گرس دستک، دپُکھ، بہٕ چھُس از پیغامِ نکاح ہٮ۪تھ آمُت۔ یہِ نوجوان دپان، بہٕ چھُس بڑیو بڑیو قدمو پکان، بہٕ گوس سٮ۪ٹھاہ خۄش، مےٚ دوٚپ، وۄنۍ چھنہٕ انکارٕچ گُنجٲیش گرٕ والٮ۪ن۔ فرماوان، بہٕ ییٚلہِ ووتُس، مےٚ کٔر پننہِ چچا جانس سلام، مےٚ کھٹکھٹوو دروازٕ، میون چچا جان آو نٮ۪بر نیٖرِتھ۔ اے میانہِ گوٚبرا، ژٕ کیٛاہ کران میٲنِس برانٛدس پٮ۪ٹھ؟ بہٕ چھُس آمُت پیغامِ نکاح ہٮ۪تھ، ژےٚ چھُے مےٚ اوترے انکار کوٚرمُت۔ مےٚ دوٚپُے، مےٚ چھُ خوٗبصوٗرت کوٗر، ژٕ چھُکھ کرٛہنہِ ژَمہِ ہُنٛد انسان، ژٕ چھُکھ بدصوٗرت انسان، ژےٚ تہٕ میانہِ کورِ چھُنہٕ رشتہٕ ملُن، یہِ رشتہٕ چھُنہٕ کُنہِ حیثیتس اندر رلن وول۔ ژےٚ چھُے مےٚ اوترے انکار کوٚرمُت۔ یہِ جوان لوٚگُس یورٕ وننہِ، چچا جان، اوترٕ اوسُس بہٕ پانے آمُت، لیکن آز چھُس نہٕ بہٕ پانے آمُت۔ مےٚ سوزن وول چھُے آز محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، یہِ چچا جان گوٚو ہنا تیز بیٚیہِ ہنا۔ دوٚپُن، نہ، نہ، ژٕ نیر میانہِ دروازٕ پٮ۪ٹھ، مےٚ چھُنہٕ یہِ رِشتہٕ قٲبلِ قبوٗل۔ فرماوان، یہِ چھُ پانہٕ ؤنۍ کتھٕ کران، یہِ چھُ مےٚ سۭتۍ تیز کلام کران، بہٕ چھُسس یورٕ نرمی سان ونان، بہٕ چھُسس بار بار ونان، اے میانہِ چچا جانا، بہٕ نہ چھُس یہِ از پانے آمُت، مےٚ ہا سوزن وول محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، أسۍ چھِ پانہٕ ؤنۍ کتھ کران، بہٕ چھُس یورٕ نرمی کران، یہِ چھُ یورٕ تیزر کران۔ فرماوان، اتھ دوران آیہِ أمۍ سٕنٛز کوٗر نٮ۪بر نیٖرِتھ، ابا، ژٕ کیازِ مہمانس سۭتۍ بڑِ بڑِ کلام کران؟ ژٕ کیازِ مہمانس سۭتۍ تیز کلام کران؟ اے گوٚبرا، ژٕ اژ اندر، یہِ چھُ چانہِ زندگی ہُنٛد مسلہٕ۔ دوٚپُن، ابا، ییٚلہِ میانہِ زندگی ہُنٛد مسلہٕ، تیٚلہِ بوزناو مےٚ کیٛاہ چھُ مسلہٕ۔ گوٚبرا، یہِ چھُ آمُت پیغامِ نکاح ہٮ۪تھ۔ ژےٚ ترٛٲوتھ أہٕنٛدِس رویس نظر، یہِ چھُ کرٛیٚہنہِ ژَمہِ ہُنٛد اِنسان، ژٕ چھَکھ خوٗبصوٗرت بنٲومٕژ رب العالمیٖنن۔ کوٗر لٔجِس وننہِ، ابو، یہِ چھا پانے آمُت کِنہٕ کٲنٛسہِ چھُ سوٗزمُت؟ کورِ لوٚگ واپس وننہِ مول، گوٚبرا، پانے چھُنہٕ از آمُت، از چھُ سوزن وول محمد رسول اللہ صلی اللہ علیہ وسلم۔ کوٗر لٔج وننہِ مٲلِس، ابا، مےٚ ترٛٲو أہٕنٛدِس رویس کُن نظرا، یہِ چھُ پزی کرٛہُن، لیکن میون بوز، میں نے مانا کالا ہے وہ، حسن میں بھی ماند ہے، بیچنے والا تو لیکن چودہویں کا چاند ہے۔ ابا، یہِ چھُ پوٚز، نوجوان چھُ کرٛہُن، یہِ چھُ کرٛیٚہنہِ ژَمہِ ہُنٛد اِنسان، لیکن یہِ چھُ بار بار ونان، مےٚ چھُ سوزن وول محمد رسول اللہ۔ یہِ چھُ پوٚز، یہِ چھُ کرٛہُن، بہٕ چھَس خوٗبصوٗرت، بہٕ چھَس پٔزۍ پٲٹھۍ حسیٖن و جمیٖل۔ وۄنۍ گوٚو ابا، مےٚ ہِش خۄش قسمت کوٗر چھا کانٛہہ؟ مےٚ ہِش بختہٕ بٔڑ کوٗر چھا کانٛہہ؟ میٲنِس رِشتَس چھُ سٲلِس مٔنٛزِم محمد عربی صلی اللہ علیہ وسلم۔ ژٕ کوتاہ خۄش قسمت کورِ مول چھُکھ۔ چانہِ کورِ ہٕنٛدِ خٲطرٕ چھُ رِشتہٕ اورَے سوٗزمُت رسوٗلِ کریٖمن صلی اللہ علیہ وسلم۔ کوٗر لٔجِس وننہِ، کب میں کہتی ہوں کہ اس کے کالے رنگ کو تو دیکھ، میں تو کہتی ہوں کہ اس کے بھیجنے والے کو دیکھ۔ ابا، ژٕ مہٕ وٕچھ سٲنِس برٛانٛدس پٮ۪ٹھ کُس چھُ۔ یہِ کرٛہُن اِنسان چھُ بار بار ونان، ہے، بہٕ حض چھُس سوٗزمُت حضرت رسول اکرم صلی اللہ علیہ وسلم۔ تَلہ بوز کورِ ہُنٛد تہِ کینٛژھا۔ کوٗر لٔجِس وننہِ، تیری بیٹی اس کے کالے رنگ پر مسرور ہے، کالی کملی والے کی مرضی مجھے منظور ہے۔ ابا، بہٕ ہٮ۪کَے نہٕ اَتھ رِشتَس اِنکار کٔرِتھ۔ یہِ رِشتہٕ چھُ میانہِ خٲطرٕ پسنٛد کوٚرمُت حضرت رسول اکرم صلی اللہ علیہ وسلم۔